ییٚتہِ حظ چھِ پیٹرِیاٹِک چھی نہٕ ییٚتہِ ییٚتہِ چھِ بِہِو أمِس ڈاکٹر چِلڈرن ہاسپِٹلس منٛز، یہِ کیاہ حظ وٕچھ بَچس أکِس؟ مےٚ حظ چھُ ناو عمر دیٖن بٹ. سر أسۍ حظ آیہِ ماورٕ ہندوارا پٮ۪ٹھ، ماورٕ پٮ۪ٹھ یور، ییٚتہِ چھِنہٕ بچہِ ڈاکٹر، ییٚتہِ چھِ بی ایم ایس حظ تھوٚمُت یِمو بچہِ ڈاکٹر کَرُن، وۄنۍ آیہِ اَسہِ یور، اَسہِ دوٚپ بچہِ ڈاکٹر تھاوُن. اچھا، یہِ چھا ہندوارا ڈِسٹرک ہاسپِٹل؟ ہندوارا ڈِسٹرک ہاسپِٹل. جموں کشمیر میں طبی نظام، اسپتالوں کا حال کیا ہے، یہ سب لوگوں کو پتا ہے، سب لوگ اس سے واقف ہیں، اور اس کی مثال تب بھی ملتی ہے جب ہمارے پاس ایک کال موصول ہوتی ہے اور کال پہ بتایا جاتا ہے کہ ہم ڈسٹرکٹ ہاسپٹل ہندوارہ آئے تھے اپنے 9 ماہ کے بچے کو لے کر، لیکن یہاں پر پیڈیاٹرکس جو ڈاکٹر ہیں وہ نہیں مل پا رہا ایک ڈسٹرکٹ ہاسپٹل میں، جس کا ایریا بہت ہی واسٹ ہے، بہت ہی بڑا ایریا ہے، اور وہاں پر یہ کہا جاتا ہے کہ ایک بی یو ایم ایس یعنی کہ بیچلر آف یونانی میڈیسن اینڈ سرجری جو ہوتا ہے وہ وہاں پر ہوتا ہے اور وہ بچے کو دیکھتا ہے. تو کہیں نہ کہیں یہ جو گھر والے ہوتے ہیں، یہ جو اس بچے کے ساتھ جو لوگ ہوتے ہیں وہ پریشان ہوتے ہیں، اور ان کا کہنا ہے کہ کم سے کم ایک ڈسٹرکٹ ہاسپٹل میں پیڈیاٹرکس جو ہیں ہونا چاہیے، کیونکہ کافی علاقے سے بچے آتے ہیں. یعنی کہ ایک بچہ اگر بیمار ہوتا ہے تو ڈسٹرکٹ ہاسپٹل جائے گا، اس کو امید ہوتی ہے کہ کہیں نہ کہیں یہاں پر اس کو اچھا خاصا علاج ملے گا، لیکن اگر ڈسٹرکٹ ہاسپٹل میں بھی ایک پیڈیاٹرکس نہیں ہوگا تو پھر کہاں ہوگا، یہ سوچنے والی بات ہے. یہ نظام ہے طبی مراکز کا جموں کشمیر کی بات کرے. اس کے ساتھ ساتھ ان کا کہنا یہ بھی تھا کہ یہ ماور سے آئے، یعنی کہ کافی دور سے آ کر انہیں وہاں پر ڈسٹرکٹ ہاسپٹل میں علاج نہیں مل پا رہا ایک بچے کے لیے، جبکہ ان کا یہ بھی کہنا تھا کہ ایک بی یو ایم ایس ڈاکٹر یہاں پر موجود تو تھا لیکن ایک پیڈیاٹرکس نہیں تھا، یعنی کہ جو کہ اسی میں ایکسپورٹ ہوتا ہے، بچوں کے ٹریٹمنٹ میں ایکسپورٹ ہوتا ہے، وہ ایک ڈسٹرکٹ ہاسپٹل میں نہیں تھا. اور کافی بار یہ شکایات بھی موصول ہوئی ہیں کہ وہاں پر اسپتال میں عملے کی کمی کہیں نہ کہیں رہی ہے، اور لوگ شکایت بھی اس بات کی کرتے ہیں. وہی کچھ ہی وقت قبل ہندوارہ میں ہی ایک بڑا میڈیکل کالج جو ہے اس کی افتتاحی بھی کی گئی، وہاں پر چارج بھی پرنسپل کو سونپا گیا، لیکن فی الحال عملے کی کمی جو ہے ڈسٹرکٹ ہاسپٹل ہندوارہ میں سر أسۍ حظ آیہِ ماور ہندوارا پٮ۪ٹھ، ماورٕ پٮ۪ٹھ یور، ییٚتہِ چھِنہٕ بچہِ ڈاکٹر، ییٚتہِ چھِ بی ایم ایس حظ تھوٚمُت یِمو بچہِ ڈاکٹر کَرُن. تۄہہِ کیٛاہ چھُو شریٖف؟ جاوید اقبال. بچہِ حظ چھُ 9 رٮ۪تھ. کٔژ بجہِ اوٚن تُہۍ ہاسپِٹل؟ اَسہِ حظ اوٚن، اَسہِ گوٚو 1.5 گنٹہٕ حظ. یِمو دوٚپُکھ کوتام یہِ چھُ بَتہٕ کھیٚنۍ گوٚمُت ڈاکٹر. اچھا، 1 گنٹہٕ گوٚو پیاران اَسہِ. بَچَس کَتھ تکلیٖف کَتھ بَچَس؟ أمِس حظ آیہِ اُلٹی زَبردست، أمِس اوٚن اوترٕ پٮ۪ٹھ دوا 5-6 تہِ، وۄنۍ آیہِ اَسہِ یور، اَسہِ دوٚپ بَچہِ ڈاکٹر تھاوُن. اچھا، یہِ چھُ ہندوارا ڈِسٹرک ہاسپِٹل حظ بَچَس. اَتہِ کیٛاہ وَنان، وۄنۍ چھُنہٕ اَتہِ کٕہٕنۍ وٕنکیٚنَس علاج کَرنہٕ خٲطرٕ؟ اَتہِ حظ چھُ اَکھ دَپان یہِ چھُ بی ایم ایس، یہِ چھُنہٕ یہِ ڈاکٹر. اچھا، یہِ چھُنہٕ یہِ ڈاکٹر کیٚنٛہہ، یہِ چھُ بی ایم ایس تھوٚمُت اَتہِ.